یہِ تھٲیِو یاد، ڈٔلمٕتۍ چھِنہٕ أسۍ۔ اچھا، سمجھ یِوان؟ أسۍ چھِ یتھ عقیٖدس خلاف وۄنۍ، کیٛازِ سون عقیٖدٕ کر پٮ۪ٹھ چھُ؟ 1450 ؤری، ینہٕ پٮ۪ٹھ نبی آو، ینہٕ پٮ۪ٹھ صحابہ آے، ینہٕ پٮ۪ٹھ اہلِ بیت آے، ینہٕ پٮ۪ٹھ تابعیٖن تبع تابعیٖن آے۔ أسۍ چھِ ثٲبت دِوان کٔرِتھ 1400 ؤری پٮ۪ٹھ چھُ یِہوٚے اعتقاد یُس وٕنکیٚس اہلِ سنت والجماعت۔ وۄنۍ ما چھِ اَسہِ بدلنٕچ ضوٚرتھ؟ بدلُن چھُ تِمنٕے۔ دوا میں ڈالو بیمارس چھُ ژےٚ۔ ٹایمٕچ چھَنہٕ مےٚ وُسعت، جمعہ چھُ آسان، وۄنۍ چھُنہٕ زیادٕ طویٖل ٹایم آسان کینٛہہ، وۄنۍ چھِ پَنٕنۍ عزیٖز اَسہِ بَڑٕ تنٛگ کران جمعہ موٗجوٗب۔ نَتہٕ چھُنہٕ آسان جمعہُک موقعہٕ زیادٕ وسیع کینٛہہ، تہٕ بہرحال یِہُنٛد یہِ محبت عقیٖدت، ییٚمہِ بستی ہُنٛد یہِ لول، واریاہ کال ووت یِمن تہِ وَنان۔ یِمو کَرے شبس پٮ۪ٹھ تہِ واریاہ کوٗشِش، مگر مےٚ اوس تَمہِ دۄہ راجوری پروگرام اکھ زٕ دۄہَس، بہٕ ہیوٚکُس نہٕ وٲتِتھ، مےٚ کٔر یِمن معذرت گۄڈَے تہٕ، مگر تَنہٕ پٮ۪ٹھ روٗدۍ یِم پَتہٕ بیٚیہِ وَنان، نہ حظ، توتہِ دِ اَسہِ جمعہ، توتہِ دِ موقعہٕ۔ تہٕ اللہ تعالیٰ ہن ووٚن یہِ انجام۔ رۄب کٔرِنۍ یَتھ عقیٖدَس پوچھر بس۔ سون پیغام چھُ یِہوٚے۔ خدا بچٲیِن اَسہِ گۄناہو نِش تہِ۔ مگر گۄناہ گارس چھُ بخشنٕچ صوٗرت، مگر بے ایٖمانس چھَنہٕ بخشنٕچ کٕہٕنۍ۔ تھٲیزیو یاد۔ آ خدایا، تھاو یہِ عقیٖدت برقرار۔ ؤنِو بیمار یِم چھِو، جسمٕکۍ چھا، روحٕکۍ چھا؟ کیٛازِ ہزار ہا روایتہٕ چھِ مدلل مسلم ایتھنٹک کتابہٕ بٔرۍ بٔرۍ باسند روایتو کہِ نبی چھُ بعدِ وصال تہِ بیمارن شفا دِوان۔ بعدِ وصال تہِ بیمارن یِوان کرنہٕ۔ خبر کۭتیاہ بسترس پٮ۪ٹھ پیٚمٕتۍ بیمار تُلمٕتۍ میٲنۍ نبیَن تھوٚد، تھوٚد تُلمٕتۍ۔ واریاہن گۄنہٕکٮ۪ن بیمارن چھُ نبیَن خٲبۍ تہِ رہبری کٔرِتھ ہدایت عطا کوٚرمُت۔ واریاہ یِم وَتہِ ڈٔلمٕتۍ ٲسۍ، تِمن نِن وَتہِ پٮ۪ٹھ واپس۔ بعدِ وصال، وفات یَتھ أسۍ وَنان چھِ، حضوٗرن ہٕنٛدِ دُنیا منٛز تشریف نِنہٕ پتہٕ تہِ۔ کیٛازِ پردٕ چھُ اَسہِ، پردٕ چھُنہٕ نبیَس کینٛہہ۔ پردٕ کمر؟ یا رسول اللہ۔ دوا میں لول بیمارس چھُ ژےٚ نِش۔ تُہۍ چھِوا نبیَسٕے وَنان؟ نہ، تیٚلہِ چھُ تَمے آیہِ عرض کرُن۔ آ، ژےٚ نِش۔ أسۍ حظ چھِ ژےٚ سۭتۍ کَتھ کران، یا رسول اللہ۔ یہِ عقیٖدٕ تہِ سون نبی چھُ یہِ کَتھ بوزان۔ آلو بوزان۔ یہِ عرضی۔ مشہوٗر حدیث، حضورو فرموو، میون حیات تہِ خٲرٕے، ممات تہِ خٲرٕے۔ صحابہ دوٚپ، حضور، یا رسول اللہ، حیات چھُ خٲر، یہِ آو سمجھ، مگر ممات کَتہِ چھُ خٲر؟ دوٚپُن، وصالہٕ پتہٕ تہِ یِن تُہنٛز عملہٕ مےٚ نِش پیش کرنہٕ۔ قبرِ منٛز چھُس بِہِتھ وٕچھان، کٔمۍ کیٛاہ ووٚن، کٔمۍ کیٛاہ کوٚر، کٔمۍ کیٛاہ عرضی کٔر، سورُے کٔمۍ کیٛاہ کوٚر، عملہٕ یِن مےٚ نِش پیش کرنہٕ۔ عملہٕ، حدیث چھُ صحیح۔ ؤنِو، حضوٗرس نِش چھا سٲنۍ یہِ مجلس پیش گژھن واجِنۍ؟ ییٚتہِ یہِ ؤنِو، یہِ گژھِ نا پیش حدیث مُطابق؟ حیات تہِ خٲرٕے، ممات تہِ خٲرٕے۔ دوٚپُن، ییٚمۍ سٕنٛز عملہٕ رٕژٕ وٕچھِ، میانہِ خدایا، بناو تَس تِمنٕے منٛز۔ یِمن ہٕنٛزو رٕژو عملو نبیَس دِل خۄش گژھِ۔ ؤنِو سبحان اللہ، لولہٕ محبت سان۔ صحابہ ٲسۍ دَپان، اَسہِ گوٚژھ نبی خۄش گژھُن۔ قسم خدا۔ حضور آے ابو موسیٰ اشعری سٕنٛدِس دروازس پٮ۪ٹھ۔ یہِ اوس نبی صٲبُن اکھ بڑٕ صحابی، مگر یہِ اوس قاری قرآن۔ صحابہ ٲسۍ سٲری پرن وٲلی، مگر کینٛژن ٲس اللہ تعالیٰ مثلاً یِمن ٲس آواز بڑٕ رٕژ۔ از چھُ واریاہن گوٚمُت ہنٛگہٕ منٛگہٕ، ہے لہرِ والٮ۪ن چھُ پتہٕ پتہٕ۔ خبر یہِ لہر کیٛازِ کھران اڑٮ۪ن۔ ہتا یا چھِ نبیَس خۄش۔ یا چھِ۔ یا اللہ۔ حضورو فرمو، قرآنس دِیِو رٕژو آوازو سۭتۍ زیٖنت۔ زینوا القرآن بالاصوات۔ رٕژو آوازو پٔرِو قرآن۔ ییٚلہِ یہِ نبی وۄنۍ دَپہِ، یا رٕژ آواز چھےٚ نا خۄدایَس خۄش گژھان۔ ابو موسیٰ اشعری ٲس تمام صحابو منٛز بڑٕ میٖٹھ آواز۔ تہٕ أمِس اوس نبی دَپان، دَپان اوسُس مےٚ، "تَلہ یوٗرۍ یہِ تہٕ۔" "حضرت حُکُم حظ۔" دَپان اوسُس، "قرآن پَر تہٕ بہٕ بوزٕ ہا۔" یہِ کوٗتاہ مقبوٗل آسہِ ہے نبیَس توٚتہِ۔ نٲزِل گوٚو نبیَس۔ نٲزِل گوٚو حضوٗرَس پٮ۪ٹھ۔ مگر ابو موسیٰ اشعری یَس اوس دَپان، نہ، تَس۔ یہِ قرآن پرتہٕ۔ ووٚنمَے یا زُو میانہِ نبی کیٛاہ؟ دوٚپُن، بہٕ بوزٕ ہا چانہِ رٕژِ مٔدرِ آواز۔ اَکہِ دۄہ کوٚر حضوٗرو اِرادٕ، دوٚپُن، بہٕ گژھٕ ہا ابو موسیٰ اشعریَس سمکھاوُن۔ گژھُن اوس نبی مہربان، گٔژھتن اَسہِ، أنۍتن تشریٖف سانٮ۪ن گرن، دیٖتن پنُن دیٖدار اَسہِ۔ تہٕ گوٚوُس، دوٚپُن، ابو موسیٰ اشعریَن نِش گژھٕ ہا۔ کٲم ٲسا کیٛاہ ٲسا تہٕ گوٚو، اَتہِ روٗدۍ دروازس پٮ۪ٹھ کھڑا۔ اَتہِ چھُ ابو موسیٰ اشعری اَمے ساتہٕ پران قرآن۔ أنٛدرٕ کَنہِ حظ، أنٛدرٕ کَنہِ۔ أمۍ روٚٹمُت قرآن پاکا تِلاوت تہٕ اَمِکۍ اوراق کیٛاہ ٲسۍ تَمہِ دۄہ؟ تَمہِ دۄہ اوس نہٕ کِتٲبی شکل کینٛہہ تہٕ بہرحال یِم ٲسۍ أڑۍ ٲسۍ حافظ تہٕ یہِ پران قرآن۔ حضوٗرو کوٚر توقف۔ یِم آیہِ نہٕ سمکھٕنۍ۔ سنتہٕ مُطابق شریعت ہے، یِم دِہن دستک، مگر حضوٗرو دِژٕے نہٕ دستک، یِم رُکے۔ یوٚتام ابو موسیٰ اشعریَن قرآن تہٕ اَمہِ پتہٕ حضوٗرو کوٚر دستک۔ دوٚپُن، کم حظ چھُو؟ اللہ اکبر۔ ابو موسیٰ اشعری گوٚو دَوان، دوٚپُن، "یہِ حظ اَنتہٕ ہِنٛدِ۔ کیٛاہ حظ دٔلیٖل؟" دوٚپُن، "یا زُو کیٛاہ دٔلیٖل؟" دوٚپُن، "ابو موسیٰ، مےٚ گوٚو واریاہ کال پرٛاران ییٚتہِ۔" دوٚپُن، "کیٛازِ حظ یا رسول اللہ، پرٛاریو کیٛازِ؟" یا اللہ، دوٚپُن، "نہ، آیاس بہٕ ژےٚ مُلاقات کرنہِ، مگر اَتہِ اوسُکھ نہ ژٕ قرآن پران۔ مےٚ دوٚپ، نہ، بہٕ کرٕ نہٕ خلل، مگر بہٕ اوسُس خۄش گژھان، ژٕ اوسُکھ پران تہٕ مےٚ ٲس چاشنی میلان، راہ، لذت ٲس میلان۔" دوٚپُن، ووٚنمَے میانہِ محبوٗب پان، کاش مےٚ پتہ لگہِ ہا ژٕ اوسُکھ بوزان۔ ؤنِو بڑِ سبحان اللہ۔ کاش مےٚ پتہ لگہِ ہا۔ عمل اگر کٲنٛسہِ ہاونہٕ یی نا، اتھ چھِ ونان ریاکٲری۔ اگر عمل کٲنٛسہِ، اتھ چھِ ونان، یہِ عمل گژھِ برباد۔ مگر اگر نبیَس ہاونہٕ یی، یہِ گژھِ قبوٗل۔ اگر عامس کٲنٛسہِ عمل ہاوٮ۪کھ، یہِ گژھِ ریا، یہِ گژھِ برباد۔ رۄب دپی، ییٚمِس ہٲوٕتھ تٔمۍ سٕے نِش ژھانٛڈ اجر۔ مگر اگر نبی خۄش کرنہٕ خٲطرٕ عمل کرٮ۪کھ، یہ ریا نہیں، قبولیت کی ضمانت ہوتی ہے۔ یہ ہے مصطفیٰ کا مقام۔ کیونکہ رسول رسول ہے، نبی نبی ہے۔ یہ بشر انسان ضرور ہے، لیکن انسان نہیں انسان، وہ انسان ہے یہ۔ سٲرسٕے أکسٕے ترٛکڑِ منٛز تولان۔ کیٛاہ بات۔ دوٚپنَس، میانہِ حبیب، کاش مےٚ پتہ لگہِ ہا ژٕ چھُکھ میون یہِ تلاوت۔ دوٚپنَس، ابو موسیٰ اشعری، ژٕ کیٛاہ کرِہکھ؟ دوٚپُن، بہٕ بناوٕ ہا زیادٕ بہتر آواز امہِ کھۄتہٕ۔ ییٚمہِ آوازِ بہٕ پران اوسُس، امہِ کھۄتہٕ بناوٕ ہا بہٕ بہتر، تاکہِ ژٕ گژھکھ زیادٕ خۄش، یا رسول اللہ۔ دوامِ لول بیمار۔ تُہُنٛد کیٛاہ؟ تۄہہِ تہِ چھا یِہوٚے پَتھ؟ تُہۍ چھا نبیَس عرضی کران؟ ؤنِو تیٚلہِ بیٚیہِ، دوامِ لول بیمارس چھُ ژےٚ نِش روا کرونی، ژٕ چھُکھ دِل کٮ۪ن مُرادن روا کرون، ژٕ چھُکھ دِل کٮ۪ن مُرادن، ؤنِو، ؤنِو، مدیٖنہٕ کہِ لال تھاوُم گوش نادن، کرے بہٕ مال و جان قربان۔ پروردگار عالمین عشق رسولس کر اَسہِ ہُرٮ۪ر۔ یہِ چھُ اَسہِ پنُن خاص اکھ لولہٕ وولہٕ، انشاءاللہ، یِم چھِ فرمٲیش کران، وۄنۍ گوٚو وقت روٗد واریاہ کم، مگر بہٕ کرٕ کوٗشش برونٛہہ۔ اگر مےٚ اکھ منٹ میلیو بُتھِ، کیٛاہ چھُس؟ آفتاب ہٮ۪کان۔ زوٗنہِ مےٚ وٕچھ رویہِ محمد۔ یہِ چھِ اکثر اَمِچ فرمٲیش کران تہٕ بہٕ کرٕ کوٗشش برونٛہہ کُن، انشاءاللہ، اللہ تعالیٰ بڑٲیِن اَتھ عشقس۔ اصل پننِس عنوانس کُن یہِ مےٚ نعت شریفس دوران یِم گفتگو مےٚ کٔرۍ، تہٕ أزکہِ عنوانُک اصل نچوڑ چھُ یِہوٚے۔ مےٚ کٔر قرآن مجید سورہ توبہٕچ اکھ آیت تلاوت۔ مےٚ ووٚن گۄڈَے، فتنن ہُنٛد دور چھُ تہٕ ایمان بچاوُن چھُ اَسہِ پٮ۪ٹھ لٲزمی۔ ایمان چھُنہٕ سمجھُن لۄکُٹ چیٖزا۔ أکِس مومنس چھُ تمام دولتو منٛز اعلیٰ سے اعلیٰ ترین دولت، سۄ کیٛاہ چھےٚ؟ ایمان۔ اگر یہِ بچو تہٕ بچو، اگر یہِ برباد گوٚو تہٕ۔ یہِ گوٚو تباہ۔ یہِ لوٚگ نہٕ کُنہِ، نہ دُنیاہَس منٛز تہِ۔ دُنیٲوی طور میلہِ أمِس وقتی کینٛہہ آرام، عزت، عٲش، آرام، تھزر تہِ، مگر اصل یہِ زندگی بعد وفات چھِ، سۄ گٔے تباہ۔ تہٕ سۄ زندگی بہتر بناونہٕ خٲطرٕ چھُ دُنیا اَسہِ اللہ تعالیٰ ہن۔ تہٕ تَتھ منٛز چھُس گۄڈٕنیُک چیٖز، سُہ گوٚو ایٖمان۔ کیٛاہ چھُس؟ أسۍ چھِ تقریباً اکثر لُکھ زٔمیٖندار۔ أسۍ ییٚلہِ زٔمیٖنَس فصل وَوو، أسۍ چھِنہٕ پَتہٕ شۄنٛگان، أسۍ چھِ رٲچھ کران۔ أسۍ چھِ زٔمیٖن گۄڈٕ سنبھالان، پَتہٕ کیٛاہ چھِ وَوان؟ یِمَن پَتہٕ چھِ أسۍ دۄشوٕنی چیٖزَن رٲچھ کران، زٔمیٖن تہِ گژھِ روزُن ٹھیٖک ٹھاک، تہٕ یُس اَتھ منٛز یہِ فصل أسۍ وَوان چھِ، یہِ تہِ گژھِ روزُن سلامت۔ اَتھ چھِ آسان ہزار ہا خطرٕ۔ زٔمیٖندار چھُ اَصٕل پٲٹھۍ یہِ زانان، باغہٕ وول چھُ اَصٕل پٲٹھۍ یہِ زانان، اَتھ مٮ۪وَس چھِ آسان، یوٚتام نہٕ یہِ منزلس یہِ فصل واتہِ، یہِ مٮ۪وٕ واتہِ، توٚتام چھُ اَتھ ہزار ہا خطرٕ۔ اَوَے چھُنہٕ عقل مند زٔمیٖندار خاموش آسان۔ نہ، نہ، یہِ چھُنہٕ شۄنٛگ ترٛاوان۔ یہِ چھُ برابر وُہٕرۍ ؤرِیَس نظر گُزر، نگرٲنی، دوا، حفاظت، ماہریٖنن سۭتۍ مشورٕ۔ یتھ کُس دوا لگہِ، یتھ کۄس کھاد لگہِ۔ بہٕ ما چھُس غلط کینٛہہ ونان؟ یہِ چھا صحیح؟ یہِ دِژ مےٚ امہِ موٗجوٗب مثال، کیازِ أسۍ چھِ یِمن چیٖزن سۭتۍ وابستہٕ۔ امہِ سۭتۍ ترِ اَسہِ فِکرِ کہِ حفاظت کتھ چیٖزس چھُ ناو۔ ییٚلہِ اَسہِ پتہ چھُ فصل کوتاہ اہم چھُ، مٮ۪وٕ کوتاہ اہم چھُ، کُل کوتاہ اہم چھُ، أسۍ چھِ سارے کوٗشِش لگاوان اتھ گوٚژھ نہٕ کانٛہہ نۄقصان گژھُن۔ حالانکہ یہِ چھُ دُنیاہُک اکھ عارضی چیٖز اکھ۔ ایٖمانس کۭژاہ اہمیت چھِ؟ میں آپ سے سوال کرنا چاہتا ہوں، دُنیاہکٮ۪ن یِمن مٮ۪وَن فصلن چھا زیادٕ اہمیت کِنہٕ ایٖمانس چھِ اہمیت؟